بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو۔ آز چھُ اَسہِ کلاس 7th Kashmiri subject, 25 چھُ ڈیٹ۔ آز چھُ اَسہِ پلاسٹک پرُن۔ پلاسٹکس منٛز وٕچھو أسۍ اَتھ منٛز کٕم خٲصیت چھِ۔ تُہۍ بوٗزِو مےٚ کُن پوٗرٕ تھٲیِو۔ پلاسٹک گٔے بانہٕ، پلاسٹک گٔے باٹہِ، واریاہ واریاہ چیٖز۔ پلاسٹکٕکۍ وارٕ تھٲیزیو۔ مےٚ حظ چھُ روٗسس چھِ یِم چیٖز سانہِ زندگی ہُنٛد حصہٕ بنیامٕتۍ۔ پلاسٹکٕکۍ چیٖز چھِ سانہِ زندگی ہُنٛد حصہٕ بنیامٕتۍ۔ صُبحٲے چھِ أسۍ پلاسٹک بُرُش سۭتۍ دنٛد صاف کران۔ سمجھ چھوا یِوان؟ سرٛان چھِ کران تہٕ آب چھِ رٹان پلاسٹک بالٹیٖنن منٛز۔ أسۍ چھِ ٹٔرلین وار تھٲوِو نا، ٹٔرلین تہٕ نایلان پلو لاگان۔ سانٮ۪ن سولرٮ۪ن منٛز چھُ پلاسٹک بانو جاے رٔٹمٕژ، یعنی سانٮ۪ن مکانن منٛز، لٲر چھِ وَنان مکانس، اَتہِ چھُ پلاسٹک بانو رٔٹمٕژ جاے۔ أسۍ چھِ کھۄرٕ بانہٕ، وارٕ وٕچھِو، أسۍ چھِ کھۄرن پلاسٹک کھۄرٕ بانہٕ لاگان، یِمن موٹر کارن تہٕ بسن منٛز أسۍ اورٕ یور گژھان چھِ، تِمن ہٕنٛدۍ واریاہ تان چھِ اَمہِ پلاسٹکٕکۍ۔ یِمن گاڑٮ۪ن منٛز تہِ أسۍ گژھان، تَتھ چھِ واریاہ تان۔ بازرٕ کینٛژھا ٲسۍتن اَنُن، پلاسٹک ٹھیلس منٛزٕے چھُ اَنان۔ سمجھ چھو، پلاسٹک چھُ رنٛگہٕ رنٛگہٕ کامٮ۪ن منٛز یِوان درکار۔ پلاسٹک مُل مواد چھُ پٹرولیم تہٕ قدرتی گیس نِش حٲصِل یِوان کرنہٕ، یِم چیٖز قدرتن بنٲومٕتۍ چھِ۔ وارٕ تھٲیِو خیال، اما پوٚز پلاسٹک بنوو اِنسانن۔ پلاسٹکس بنیمٕتۍ چیٖز چھِ خۄشوٕنۍ، صاف تہٕ سروٕگی آسان۔ یِم چھِ لۄتوے، لۄتوے گوٚو مطلب لوٚتۍ لوٚتی، لۄتوے تہٕ پایدار۔ یہِ چھُ پوٚز، اِنسان چھُ قدرتی وسیٖلہٕ کامہِ لٲگِتھ تِم ختم کرنس کُن لوٚگمُت۔ یِم اگر مۄکلن گوٚبرو، وارٕ تھٲیزیو خیال، یِم اگر مۄکلن دُبارٕ پتھ یِنۍ چھِ نامُمکِن۔ مثالے جنگل زٔمیٖن تیٚلہِ نیرن وول میٚژِ تیٖل، شِستٕر، ترٛام، کولہٕ، ژِنہِ، پلاسٹک چیٖز چھِ یِم قدرتی وسیٖلن پٮ۪ٹھ دباو کم کران۔ اما پوٚز پلاسٹک چھُ دۄہ کھۄتہٕ دۄہ کُلہِ عالمن خٲطرٕ پریشٲنی پٲدٕ کران، تِکیازِ یہِ چھُنہٕ زٔمیٖنس منٛز گلان ہۄژان، نہ چھُ یہِ شرٛپان۔ السلام علیکم۔